ایڈیڈاسس لمن لرِ۔ حضور فرماوان، ابو درداء، وۄنۍ کُس ژاو گۄڈٕنیتھ؟ ہے، تۄہے کھٔژ وۄنۍ نِندٕر، لولہٕ کٔرِو سا۔ کھوٚت ژاو نہ وۄنۍ یِہوے۔ دوٚپُن، ابو درداء، یۄس مےٚ بشارت دِژ نا جنتٕچ، کتھا ونے، ژٕ چھُکھ نہٕ تِمو منٛز کینٛہہ۔ یہِ چھُکھا یورٕ تہٕ پتہٕ آکھ واپس، تیٚلہِ تہِ چھُکھ نہٕ ژٕ۔ ابو درداء چھُ توتہِ جنتی، مگر یہِ بشارت چھَنہٕ ژےٚ خٲطرٕ۔ خبر تۄہہِ آوا سمجھ؟ ابو درداء دپان، بہٕ چھُس مدنی تاجدارس لرِ بِہِتھ۔ ہاے، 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 ہاے۔ ابو درداء دپان، بہٕ چھُس مدنی تاجدارس لرِ بِہِتھ۔ اچانک ژاو نفرا اکھ۔ ہے، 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 خبر کتہِ چھُو؟ اچانک ژاو نفرا اکھ۔ دپان، مگر گۄڈٕنِکۍ لٹہِ اوسُم یُتھ نفر وُچھمُت۔ کیو؟ دپان، دُنیا چھُ پکنہٕ وِزِ وُچھان بۄن کُن، یہِ اوس پکنہٕ وِزِ وُچھان ہیوٚر کُن۔ خبر کینٛہہ آیہِ نہٕ کتھ سمجھ۔ یِہوٚے گٔے مٔتِل۔ أسۍ چھِ ونان فقیٖری۔ دُنیا چھُ وُچھان پکنہٕ وِزِ، مگر یہِ وُچھ مےٚ وُچھان ہیوٚر کُن۔ اس کا یہ منظر دیکھ کر میں بڑا حیران ہو گیا۔ دپان، مےٚ چھَنہٕ پَیی یہِ کُس، نام بھی پتہ نہیں، اس کا پتہ بھی پتہ نہیں۔ دپان، ییٚلہِ یہِ اندر ژاو، سلامہ کٔرٕن، یورٕ ووٚننس ٹٲٹھۍ نبی علیہ الصلوۃ والسلامو، فرمووُن، کیف انت یا ہلال؟ ہلالا، ون خبرا شبرا، چھُنا ونان، ہے، ٹھیٖکھٕے چھُکھا؟ حضور فرماوان، کیف انت یا ہلال؟ ہلال، خیریتٕے چھا؟ فِٹٕے چھُکھا؟ ٹھیٖکھٕے چھُکھا؟ دپان، بخیر یا رسول اللہ۔ میانہِ تاجدار، فِٹ چھُس بہٕ، الحمدللہ، بہٕ حض ٹھیٖک۔ ادٕ وۄنۍ میون نبی فرماوان، اے ہلال، ادع اللہ لی، کڑکھ نا یِم دستِ مبارک نٮ۪بر۔ کڑکھ نا یِم دستِ مبارک نٮ۪بر۔ اَدٕ میانیو، مےٚ کیٛاہ چھُ کرُن؟ دوٚپُن، دۄیہِ خٲرا کر تہٕ رسوٗلِ کریٖمس۔